दादाजी की पुरानी पासबुक और एफडी। अरे ये कैसे रह गई? कैसे गए? नहीं नहीं नहीं, हल है हल है। बैंक खाते को जारी रखना चाहिए वरना खाता इनऑपरेटिव हो जाता है। ऐसे में बैंक से रابطہ करें, खाते को जारी करवाएं और अपनी जो रकम है उसका सूद के साथ क्लेम करें। दादू ये आरबीआई कहता है जानकार बनिए, चौकन्ने रहिए। बिल्कुल सही फरमा रहे। अस्सलाम वालेकुम दोस्तों, प्रोग्राम कृषि दर्शन खुसूसी शुमार। हेलो किसान हचिस बे एकले तुहंद खदमत समझ हाजिर वचवन जो तुहंद खैर मकदम करान इस किसी यत प्रोग्राम समझ इत कंते पता चुचो अक लाइव प्रोग्राम जो सुन किनस दूरदर्शन केंद्र श्रीनगर के स्टूडियो अकिपेट तुहंद स्टीवस टाइम वातान तो यत चीत खुसूसियत के तुहति चो हकान वजरे टेलीफोन यत प्रोग्राम समझ शिरकत करत तो पन सवालात पन तजवीजात अस टाइम वातने چونکہ یہ اس پنس کشمیر کات سے کران تو پاتی کہ یہ زن ساری کھت بوڑ سیکٹر سو گو ہارٹی کلچر ات سے لچواد لک وابست آج پہ کروڑ واد روپیے نبر پہ یور تو یل ونکن کس ازکس یت موسم پہ نظر تراوان یوز کس ورس پہ نظر تراوان تو اخ خوشائند کات یہ کہ یوز درا پیداوار تان یوز اس معیار تان تو یم سی باسو کہ اس گئی پہ مارکیٹس من تھوڑا سا پرابلم دراصل یل وچان سیریسلی یل نظر دان یل کن چیز پیداوار زیادہ گھس تمی مارکیٹنگ قدرتی طور کم پہ گا تہ آو اس یہ ذہنس من بیاکھ خوشائند کات روز یہ کہ بیمار ہند رود سٹھا کم دباؤ یہ سنس میوس پہ خاص کر یل وچو سی گریڈ یا بی گریڈ میو اس نیران تمیک پرسنٹیج روز واریاہ کم تو یہ گو تیلی مارچ پہ یل نظر دان موسم رود ہنا ٹھیک اس زن بڑ موافق رود سانہ ہارٹیکلچر سیکٹر خاطر سانو فصلو خاطر تمیک نتیجہ درو یہ کہ اس رود میو صحیح معیاری رود چونکہ الحمد للہ وہ وول اس میو تقریباً 90% کلو پہ ووت یہ میو اس مارکیٹس ووت تو واتان سٹورن من آو تو لیکن ون یہ شونگ تراؤن کی اس دپو نسا میو وول تو بس بلکہ ون اس اہم اخ سٹیج پنس اتھ زن آپریشن ہارٹیکلچرل آپریشن تتھ من اخ اہم سٹیج کہ اس باغن ہن صفائی کرنی اس کٹائی کرنی اس گڑائی کرنی یوتھ یوت نی کی بلکہ تہ پتہ محکمہ ہارٹیکلچر مختلف سکیم مختلف پروگرام آسان تہد فائدہ کت کن سہ سیزن ونکہ پہ مارچ کس اینڈس تانت اس تمیک بندوبست آسان کر مختلف سکیم یم زن تہد فائدہ تلن کم کم سکیم تہد فائدہ کت کنت ہوں تھی تلت تو کیا کیا ونکس اس پن باغن من کر یہ سان ازک یم پروگرام موضوع تو ات موضوع پہ اگر تہ کان سوال آس اگر کھانا تجویز آس تھی ہوں سہ اس تین واتن تو ات موضوع پہ کت کر خاطر اس دعوت دس آج پنس سٹوڈیوس من میں کووڈ کن تشریف تھت جناب غلام رسول میر صاحب ڈائریکٹر ڈپارٹمنٹ آف ہارٹیکلچر کشمیر
تیمن سویتی چھ تشریف تھیت کووڈ کن ڈاکٹر وسیم حسن راجا صاحب یم زن ویگیانک چھ کرشی ویگیانک چھ سینئر سائنٹسٹ چھ اسی ایت سیت سینٹرل انسٹیٹیوٹ آف ٹیمپریٹ ہارٹیکلچر بوڑ بار ادارہ چھ سینٹرل گورنمنٹ تہ ات چھ واریاہ ریسرچ سپدان ہارٹیکلچرس پیٹھ ویجیٹیبلس پیٹھ واریاہ یم زن تہ نظر چھ گژھان ونکینس لیٹسٹ ویرائٹیز تم چھ اتی بڑھ یوان اکثر چھ ات بڑ خوبصورت ویرائٹیز یمو ات جیسا تیار کرمس دونوین صاحبن ہند چھ سٹھا خوش آمدید کران پنس ازکس یت پروگرامس من چونکہ بہ ون ناظرین کر بہ یہ گزارش کہ غلام رسول میر صبن اون ونکینس تشریف ورملی پہ اس پتہ ہم واریا تھکم تہ چونکہ مرکزی وزرا یم زن تم ونکینس کشمیر کس دورس پہ مختلف ڈسٹرکن من گسان تو ات مزم زن ڈائریکٹر صاحب چھ پیوان سوت پکن تو یم ونکینس یمو بظاہر ونکینس وچمت کہ کیا نویت سانین منڈین ہن سانین مارکیٹنگ یو زن مے وچ مارکیٹنگ تمہ کیا نویت یا باغن ہز کیا نویت یمو کت کرم قدرتی کت باغ والن ست تو تہد غلام رسول صاحب بی اک لٹ سٹھا سٹھا خوش آمدید تو آج کرو شروعات ات پہ آج آئیو تھی بارہمولہ پہ کت مقصد تحت اس آج تہد ٹور بارہمولہ تہ پتہ کہ آج بیک ٹو ولیج پروگرام چلان بالکل گورنمنٹ آف جے اینڈ کے بڑے ایمبیشس پروگرام اک یت مزن سینئر لیول آفیسرس ڈفرنٹ ولیجن مز گامن مز سوزن یوانز تو تت وچھان ہم پنچایت لیولی پہ یعنی ہر پنچایت مجھ اکس وزٹنگ آفیسرس سینئر لیول آفیسرس سوزان تمن ستی بیت کی آفیسرس آسان بالکل تو ہر کن ڈپارٹمنٹک آفیسرس تت پیریڈس مز پریزنٹ روزان تو آؤٹ ریچ یعنی لکن تھی گراؤنڈ لیولی پہ واتن حس گامس مز واتن تت وچنی بیسک ایمنیٹیز چھا پرابلمز کیا چھ ایشوز کیا چھ کمپلینٹس کیا چھ تمن ہند ازالہ کرن حس شارٹ ٹرم لانگ ٹرم ازالہ تمن پرابلمن ہند کرن حس تو آج اس دور حس آنریبل منسٹر آف اسٹیٹ فار ایگریکلچر میڈم شوبھا کرن جو اس آمد ہن حس تو تم گئی بارہ سوپور فروٹ منڈی حس ساڑھے نو اس تک پروگرام حس ساڑھے نو اس سوپور حس فروٹ منڈی مزن تات نیو تمو پور جائز حس تت آئی تم جو فروٹ منڈی مز تم زوما پریزیڈنٹ باقی وغیرہ تمن ست آئی انٹریکشن کرنے تو آرچڈسٹس یا فروٹ والے تمن ست آئی میٹنگ کرنے تمو ون پن ایشوز حس تو تت آئی کی انسٹرکشنز دن کہ ان کت کان زال کرن باقی چیز تم پت اس حس پتہ بارہمولہ کور تمو ریویو حس تو اس پہ تم چونکہ یپر اس پروگرام حس تو پتہ پی وی ہیڈ ٹو ہری ناظرین وسیم صاحب تہ شوپین پہ ونکینس تشریف اونمت تھی آئی ڈسٹرک شوپین پہ تھوڑا ورنہ ازچ ایکسپیرینس تو کیا ونکینس سان باغ والین کرن کت پہ شروعات کریں چونکہ تھی ووت پانے یہ رتر صاحب کہ تھی ونان ون کہ یہ بھرپور پیداوار یہ پروڈکشن اصل کوالٹی اصل ڈزیز فری پروڈیوس تو یہ بڑ خوش آئند بات مگر یہ وچان عام طور یہ پروڈکشن اصل نا کلچ ریکوائرمنٹ تھی بڑھان مطلب یوتہ نیوٹرینٹس کل آس نمت یہ میو کے تھرو سو فل فل کرنے خاطر اس وہ موقع کیونکہ یہ اکی وری نیون اس پروڈکشن کی اس باقی نیکسٹ ایئر اس سیزن انوال ان شاء اللہ تک پہ اس نظر تھوی تو یہ تم ساری آپریشن یہ اس موقع اخ ملان اس ڈارمنسی مز ات مز اس کلس کت آپریشن کر ٹیمپریٹ ہارٹیکلچرس مز یوتہ ایکٹو گروئنگ سیزن یعنی پھل دنک سیزن امپارٹنٹ تیت امپارٹنٹ سیزن یہ ڈارمنسی ہند سیزن بالکل یت مز امپارٹنٹ آپریشن یا فرٹیلائزر ایپلیکیشن کر یا مینیور ایپلیکیشن بروٹ زیادہ کر آج کم گم مگر اخ مینیور ایپلیکیشن بیس یہ ڈزیز وغیرہ اس انوکلم یہ ہمیشہ موجود باغس مز یہ آئی نا بیمار امی مطلب گو نی کہ یہ بیمار گئی ختم بلکہ یہ تخم آسان ہمیشہ اتنی موجود ات مل نی سو کانجینیل کلائمیٹ کی یم وجہ یہ گو نی تیوت ہایو کی مگر یہ کاز رٹنے خاطر موقع ونکینس اس ات انوکلم لوڈ تو سو ہیکو اس کم کرت یم طریقے کہ اس ہیکو باغن صفائی کرت اس ہیکو یس یہ فروٹ چھ باغن مز جمع رود یہ اف سورس اف انوکلم آسان چونکہ پیداوار زیادہ پتھر تہ پیو زیادہ زیادہ ونکس باغن مز اگر تھی وچو واریاہ میو پتھر بالکل وی تلنا اس کھین وی اس موقع کہ اس کرو سو جمع سو گھن اس سورس آف انفیکشن روزن فیوچرس مز کی سو جمع کرن سو ڈسٹروائے کرن یا سو اس کن جائے کنزیوم کرن تاکہ اس روزن انوکلم نیکسٹ سیزنس خاطر کیونکہ یہ کنٹینیوس سائیکل اخ بالکل کیونکہ اگر تھی باقین میون مز وچو تمن آسان گروتھ کنٹینیو اس اخ موقع ملان اس ٹیمپریٹ ریجنس مز بالکل کیونکہ واریاہ قسم آسان
گارڈنس چھ دیوان اتھ کن چھ نت یہ ٹپکل پلانٹ اک یو سی ٹیمپریٹ پلانٹ چھ آسان یہ چھ دیوان سوری پن درت ادر وائز اگر سب ٹراپیکل یا ٹراپیکل کلائمیٹس مز وچھ تچ آسان ایور گرین تچ مشن پیوان گروتھ آسان تچ کنٹینیوسلی گروتھ گسان کنٹینیوسلی فلاورنگ تہ گسان کنٹینیوسلی فروٹنگ تہ تچ یم بیماری کاپی رائٹ نم زیادہ مشکل بنسبت کہ سانہ کشمیر صحیح میر صاحب کیا ایکسپیرینس روز تھی مطلب بیک ٹو ولیج پروگرام یا مختلف دور زن کرو لکن نش کم مسائل ونکس یوتس تین ہارٹیکلچر تعلق بہ رودس گڈنک پہ یعنی پہ ڈپارٹمنٹس مز آؤس یہ کت دہرا ونکس دہرا کہ سانہ سکیم یتھے بنان چاہے تم پن یو ٹی لیول سکیمز آسن گورنمنٹ آف انڈیا سکیم آسن یتس کالس نش لکن نش واتو حض لکن تمت واتنو تم سکیم تہند بینیفٹس واتنو تیتس کالس چھنہ کانہہ فائدہ حض ام سکیم بناونک تو بیک ٹو ولیجک تہ چھ یتہ اکھ مدہ تو مقصد اکھ حض کہ اس چھ لکن نش چونکہ واتان امن نش امن چھ ونان حض اس گام لیولی پیٹھ پنچایت لیولی پیٹھ کہ گورنمنٹ چھ یم ام سکیم یمن ہند بینیفٹ زنیاب کران حض ات مز اویرنس آسان ضروری کریٹ کریں ہر کن ڈپارٹمنٹ کے آفسرس منسلک آسان ات ستن بیک ٹو ولیج دون دن ہند پروگرام اس آج تو اک نائٹ پنچایتس مز روزن تو بہ ون تھی پن کہ بہس چندی گام سو گام کپوارہ اچھا تو مے تت بٹوار تو اتوار بیک ٹو ولیج بڑ اصل ایکسپیرینس روز ہر کن ڈپارٹمنٹ کے آفسرس کر مے انوالو ات کن باقیو آفسرو تہ کر مے تہ آسن ہر کن ڈپارٹمنٹ کا آفسر اس آن دی سپاٹ اس کور لوکن سے ڈسکس تہ چاہے سو رورل ڈیولپمنٹ اس چاہے سو ایگریکلچر اس چاہے سو ہیلتھ سیکٹر اس چاہے پی ایچ ای اس جل شکتی یت ونان چھ پی ڈی ڈی اس ان سارے ڈپارٹمنٹ کے آفسرس اس پریزنٹ اس لوکو بایو پن پرابلم تہ آن سپاٹ یم یم ایشوز اس ریزالو کرت ہیک لکٹ لکٹ ایشوز یم اس سے ڈاکٹر چھن اویلیبل کہن اس پن لیولی پٹھ کور اس کہ وی انشورڈ کہ تدت گیس ڈاکٹر اویلیبل روزن انٹرنل ارینجمنٹ تھرو اٹس کالس لانگ ٹرم ارینجمنٹ گس اتھ کن بجلی تار ہند اس ایشو کن جائے روڈ کو اس ایشو تو یم چھ موقع ہز بیک ٹو ولیج اک بوڈ بار اک موقع ہز آفیسرز گسن گراؤنڈس پٹھ لوکن ہز پرابلمز وچھن آن گراؤنڈ تو تمن ہز ہکن پت پلاننگ اکارڈنگ بالکل سو بیک ٹو ولیج واریہ اصل ایکسپیرینس روز واریہ اصل چونکہ آج اس یہ ژور مرحل امیک ام برو تری مرحل گمت تو یہ واریہ اصل ایکسپیرینس چونکہ یوتنس تین ہارٹیکلچر تعلق ات متعلق کیا اس لکن یہ روز نا اکثر شکایت کہ مارکیٹنگ نسا روز نا صحیح تو کیا تاثر ہارٹیکلچر چونکہ یہ روز ٹیمپریچر واریہ اصل یم وزن فروٹ سیٹ گسان چھ یہ چونکہ ونان ہارٹیکلچرس مز ات مزن چھ مین یعنی زمیندار پن مشینری بالکل باغ بیس پونس لاگن ات مگر ات مجھ باقی کارکن ہونی بی یعنی پالینیشن تلر پالینیشن تم سن رول کیا ات مزہ چونکہ ٹیمپریچر رود واریہ اصل روس ارلی یم وز فلاورنگ ات پہ کرو کتہ کلام ات پہ کرو تفصیل کت علی محمد پنڈت صاحب زیون پہ لائن پہ یہد سوال رٹو گڈ ہلو علی محمد پنڈت ہلو السلام علیکم وعلیکم السلام تو چھوز ٹھیک پٹھ سٹھا شکر گزار بہت یسان کہ مو گو ڈائریکٹر صاحب سک ملاقات گھن تم پہ دور گھن سٹھا شکر گزار کہ یہ اتنا سون فرض اس کت چونکہ اس یہ زن اس ٹونٹ بفر کراپ درو امک نتائج تھی وچھ اس کہ چونکہ اس بہت تجہ آئی مارکیٹ باقی چیز اس تو وی سہ الگ چیز مگر اخت اتر کہ اچھا تجویز یہ تجویز باقی ہک نمبر بہت ات بارس مجھے ڈائریکٹر صاحب تجویز ایریا مطلب یہ ضروری ہارٹیکلچر بالکل یہ پہ ہوتے ہارون ات مطلب ہارون گاڑی ات پہ ان گاڑی کن زیادہ اہمیت دین یہ پہ مطلب زور یہ ڈرائی علاقہ اتنی آمنڈ ات والنٹ یہ علاقہ وچت امی آئی ان کن زیادہ چیز کرنے تو یہ میان طرف تجویز اخت شکریہ شکریہ یہ تجویز کرنے خاطر سوال کہ تو چھو ونان ایریا اس مز گوس اس سپیسیفک کراپ یون یسا اگاد اور تجویز متعلق کیا چھ میرے ساتھ اس چھو چونکہ ہائی ڈینسٹی پلانٹیشن چھ کتھ ونکینس تین خالی ہائی ڈینسٹی پلانٹیشن ایپلس مزن سکیم ٹھیک تو
تو گورنمنٹس نش سکیم کہ ہائی ڈینسٹی پلانٹیشن کر باقی فروٹ کراپن مزن تک ایگزرسائز تر ست سرجی تر ست ایگزرسائز مز انوالو کہ باقی فروٹ کراپس یعنی والنٹ چیری المنڈ ایپریکاٹ ژیر ٹر ثنن کیوی اتھے کن جم ریجن سب ٹراپکل فروٹ ڈریگن فروٹ تم تر مز انن تو والنٹ اخ پریارٹی انشاء اللہ کوشش کران تر پہ کہ ادروائز تھی والنٹ دن مگر اخ سکیم تر مز انو مطلب ان کوشش کران سم ہائی ڈینسٹی کراپس ناٹ اونلی ایپل باقی فروٹ کراپس تمو ون زورچ کت کرو زور سینٹر آف ایگزلنس ان شاء اللہ کوشش کران کرو ڈیولپ مطلب سہس حدس تین ڈیولپ گوت خمی تک مز کوشش کران کہ تم خمی کرو دور ان شاء اللہ تعالیٰ امید کہ نئی وری پہ اس یہ گوڈنک بیچ آف ٹرینیز انی اس پن تم گارڈنرز ڈپارٹمنٹس مزید اپوائنٹ گسان ونس تین سوزان تم شوپین خالی شوپینس مز ایڈوانس سینٹر فار ہارٹیکلچر ڈیولپمنٹ زین پورا مگر یہ گڈنچ لٹ کہ زورا سینٹرس مز سوز اس ٹرینیز وی وانٹ ٹو میک اٹ اخ سینٹر آف ایگزلنس استھی ڈیمانسٹریشن خطر لکن اس کرو دچن کھور یت گام تم تو ناٹ اونلی دم یہ دور دراز علاقن واقع یعنی گھر پز پہ اخ مثالی سینٹر اخ آن ان شاء اللہ پور ڈاکٹر وسیم صاحب وہ سیزن ان وول کٹائی ہند زن یہ بوڑ مسئلہ سنس باغ والس یم زن ٹرینڈ سکلڈ اس کٹائی ول تم گھس گھن تو سیتس مزہ ٹریننگ ہند پروگرام چلان اس ڈاکٹر صاحب اس ونان یم چھ کران تو یہ تیوت کیا آرگنائز کران بالکل سر اس سیتھک مینڈیٹ چھ تات مزہ ریسرچ ٹریننگ اینڈ ایکسٹینشن یہ اخ مستقل اخ مینڈیٹ اخ اس ٹریننگ ہند کہ اس ڈپارٹمنٹ آف ہارٹیکلچر مجھے افسر صاحبان تمہن اس ٹرین کران یہ اس کر اس پانچ بیچ ہماچل پردیش گورنمنٹن اس سوزمت اتھے کن اتراکھنڈ گورنمنٹن اس سوزمت اتھے کن وز وز اس ڈپارٹمنٹ آف ہارٹیکلچر پہ افسر صاحبان ان سی ٹریننگ کران تو یہ اس اخ ان شاء اللہ اخ نو انیشیٹو ٹریننگ آف پرونرس تو کرو اس ٹریننگ تمہن خاطر اخ پروگرام آرگنائز تو پتمن ورین تو اس تھومت یہ پروگرام مگر کینسو وجوہات اس ہیک نہ اس کرت کووڈ وغیرہ گو تو کیونکہ تم سٹے کرن تت پیشن اس تو وی تیس اصل فیسلٹی تت سٹیج کی تو ان فیوچر انشاءاللہ وہ گو اس مختلف گامن مز وزٹ کرت یا فارمرن چیز انوائٹ کرا اس ایکس دون دون خطر یا فارمر کن سات پانے اس چھ گنا واریا خوش پانے پانے فارمر کن سات گائیڈ کرا اس کرا فون اس یم تو دیوا اس ٹریننگ اس تم بڑ اصل تو بی اک چیز خوش تہ گسا بیس تم بڑ اصل ہشت ایکس دوست دون دون تو بدل کیونکہ بیسک بیسک تم ہیچان تو تم اس کنٹینیوسلی تم ٹریننگ پروگرام چلان تو ونٹرس مز تم پہ زیادہ زور دیوان کیونکہ موزون ٹائم حاجی عبدالحد صاحب اس سٹھا دور شانگ سے پہ لائن پہ کالر یہ سوال وچو اس کیا چھ اس ہلو ہلو السلام علیکم بھائی صاحب ہلو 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 السلام علیکم بھائی صاحب السلام علیکم ٹھیک ہے جناب الحمدللہ تو چھو ٹھیک جناب بالکل ٹھیک ٹھاک ونتو کیا السلام علیکم وعلیکم السلام اس سے بات ہے صاحب تہذ آواز ون ون جناب بس کوشیر پہ عرض رات جناب آج تسند ڈائریکٹر صاحب آج ہیکو اس کٹائی کر کیا آج باغ ونکس نیولی پان اڑھ دپان اگر تھی کٹائی کرو نکس مطلب نقصان گھن ٹھیک اچھا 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 شکریہ شکریہ حاج صاحب یہ سوال کرنے خاطر بڑا اہم سوال کرو تو ونکس سے کی سین یم زن باغ وال تم کوشش کران کہ از نیران تو کٹائی کران تو وچو تھی کت حدس تان صحیح یا بتھ مجھ شین پینک تہ کان احتمال تمہ خاطر کیا ایڈوائزری چھ گوڈ تھو اس ڈاکٹر صاحب نش یہ سوال تو کیا فرمایا اس اس گوڈ بوزتو حاج صاحب کیا سوال مڈ اکٹوبرس مز تر اخ ایڈوائزری ایشو چونکہ یہ پتمن کیسن ورین ایکسپیرینس روزمت کہ نومبر کس فسٹ ویکس مز گس ہفتس مز کی وری بروٹھ اکٹوبر کس لاسٹ ویکس مز تو تم چیز مد نظر تھوت کر اکٹوبر ژودہ تروہ اکٹوبر اخ ایڈوائزری اس دیت باغ مالکان یم سین یم دیت تھوڑا ہیس ہیو کہ تھی کرو سا کوشش پن فروٹ والو جلدی جلدی تاز یہ سا پتمن کیسن ورین ہند تجربہ فسٹ ویک آف نومبرس مز نومبر کس گڈنس ہفتس مز شین پیوان تمہن دیت اس کی ایڈوائزری کر اس ایشو کہ تھی کتھ کن کرو اخ والو پن فروٹ دوم
پانی وتھر تر پہ ہکن یہ وسیم صاحب زیادہ روشنی من تر کہ پانی وتھر لدر کرنے خاطر کرن تم یوریا سپرے اخ تاکہ جلدی جلدی گس لی پھل وغیرہ پتہ ان تم کہ صفائی تھو اس پہ وسیم صاحب گڈنی جی کت کر کہ انوکلم آسان کم چھن کہ باغ تھو پن صاف ڈرینیج کرو تو سہ گئی مڈ آف اکٹوبرس من تو چونکہ اوتر یتھ ممکنہ مطلب یہ ایڈوائزری گئی ایشو میٹرولوجیکل ڈپارٹمنٹن ون کہ شاید ما پی شین ان دی فرسٹ ویک آف نومبر اس نی رات حض تقریباً سارے اخبار من اردو پہ انگلش پہ ایڈوائزری ایشو کرت تو دور درشن تھرو تر اس ریڈیو کشمیر تھرو تہر بین تھرو تک باقیو نیوز چینلو تھرو ہر چینل پہ گوس بہ اپیئر حض تو ہر کنسی اس کر نو ایڈوائزری ایشو تات من ون اس من کہ تھی کرو سا اگر ہسا کن جائے وی پھل وال نہیں سہ ہسا سٹھا لیٹ سہ ولو دوم کرو سا پن پروننگ وغیرہ کرو شروع اس ون یہ کہ اگر ہسا نقصان ممکنہ نقصان گھس خدا نہ خاصتا تات صورتس من کیا کر راجوری پہ سٹھا دور پہ کالر راجا جی تو تہد سوال رٹو اس اردو میں ہم ان سے بات کریں گے چونکہ بہت دور سے ان کا ابھی مل گیا ہے فون تو راجیش جی آپ کا خیر مقدم ہے پروگرام میں ہلو ہلو آپ کا سواگت ہے پروگرام میں راجا جی بہت بہت ہاردک دھنیہ واد جی آپ کا میں آپ سے یہ جاننا چاہ رہا تھا جی کہ ڈسٹرکٹ راجوری کے اندر بھی پیکا نٹ جو ہے پہلے تو یہ کشمیر میں ہوا کرتا تھا پونچھ میں اور ڈسٹرکٹ راجوری میں بھی جی یہ دیا گیا ہے کسان بھائیوں کو ہم نے بھی لیا ہے تو میں نے لگ بھگ 250 سے 500 پیکا نٹ کے پیڑ پچھلے 2 سال میں لگائے ہیں جی مگر مجھے یہ لگتا ہے کہ پتہ نہیں یہ اچھی طرح سے گروتھ کرے گا یا نہیں کرے گا اور میں آپ سے یہ جاننا چاہتا ہوں کہ اس کی اچھی گروتھ کے لیے اس ایریا میں جو ڈسٹرکٹ راجوری کا سندر بنی کے آس پاس کا ایریا پہاڑی ایریا ہے جی یہاں پہ ہمیں کیا خاص طور پہ خیال رکھنا پڑے گا جس سے یہ پیکا نٹ کا پیڑ اچھے سے بڑے اگے اور بڑا ہو جائے ابھی تک کیا حالت ہے ان ویرائٹی کا بہت اچھے ہیں ٹھیک ہے گروتھ اچھی ہو رہی ہے میں ٹائم ٹائم پہ جڑ پہ کیڑے کی دوائی ڈالتا ہوں ٹائم ٹائم پہ تھوڑا سا اس کو اور بھی ٹانک شانک ڈالتا ہوں تو ابھی تک تو ٹھیک ہے کون سی ویرائٹی آپ نے لگائی ہے پیکا نٹ کی یہ سر گرافٹڈ پیکا نٹ انہوں نے دیا تھا مجھے ہارٹیکلچر کی جو سیور نرسری ہے وہاں سے مجھے جی بہت بہت شکریہ سوال کرنے کے لیے ڈاکٹر وسیم صاحب آپ کو بتائیں گے بہت اچھا سوال ہے چونکہ انہوں نے بتایا پیکن نٹ پیکن نٹ کا ہم نے جو پوٹینشیل دیکھا ہے وہ راجوری اور جو ایڈجوائننگ ایریا پونچھ وغیرہ ہے بہت اچھا ہے چونکہ ان کا ایکسٹینڈیڈ گروتھ گروئنگ سیزن ہے ہمارا یہاں بھی ہوتا ہے لیکن ہمارا تھوڑا کم گروئنگ سیزن ہے کیونکہ یہ لیٹ ہارویسٹ ہوتا ہے ایز کمپیئر ٹو اس سے لیٹ ہوتا ہے تو ہم نے یہاں دیکھا ابھی ہمارا پیکنٹ آج ہارویسٹ ہو رہا ہے ان کا ایک مہینے ان کا 15-20 دن پہلے ہوتا ہے اور ان کا اچھا سائز بھی آتا ہے ادھر تو ان نے اچھا ڈیسیجن لیا ان نے والنٹ لگایا ہے اب یہی دیکھنا ہے اس میں وہاں پہ چونکہ جہاں پہ ٹیمپریچر زیادہ ہوتا ہے وہاں پہ بیماریوں اور انسیکٹس کا زیادہ خطرہ رہتا ہے تو ان کو زیادہ محتاط رہنا پڑے گا کیا کرنا پڑے گا ان کو اس میں ان کو ریگولرلی مانیٹر کر اس میں زیادہ آتے نہیں ویسے بھی کیونکہ جو ہے وہ نٹ کراپ ہے نٹ کراپ میں اتنی زیادہ بیماریاں نہیں آتے لیکن وہاں پہ آتا ہے راجوری میں ہم نے وہاں پہ آبزرو کیا کیونکہ ہم وہاں پہ مانیٹرنگ وغیرہ کے لیے جاتے ہیں وہاں پہ آتے ہیں انسیکٹ کا ایفڈ بہت زیادہ آتا ہے وہاں پہ تو ان چیزوں کو ان کو خیال کشمیر میں پاسبل ہے یہ کشمیر میں ہوتا ہے ہم لوگ یہاں پہ میں نے وہی کہا یہاں پہ تھوڑا لیٹ تیار ہوتا ہے ابھی تیار ہوا ہے وہ تو لیٹ اگر کبھی جیسے سنو فال پہلے ہی ہو گئے یہاں پہ اب موسم وہ تبدیل ہو رہا ہے تو لیکن یہاں پہ بھی ہوتا ہے اچھا ہوتا ہے کمرشل کراپ کے ذریعے یہاں بھی یہ کمرشل کراپ یہاں بھی ہو سکتی ہے بالکل یہاں بھی ہو سکتی ہے چونکہ میرے سے مختلف سکیم ونکینس کم سکیم بچ مارچ ان وول تو زیادہ پہن ات دوران ان سکیمن پہ عمل سپدان تو کم سکیم ونکینس محکمس نش یہ فائدہ سن ناظرین ہکان تلتھ سکیم تھرو آؤٹ ایئر آنو یہ پٹیکولر سیزنس من کن وسیم صاحب گڈی فرمو یہ سیزن تیاری ہند بالکل مگر سکیم تھرو آؤٹ دی ایئر یم وز امس آرچڈسٹس باغ مالکس مرضی گھر سہ بینیفٹ سکیم ملت اس مختلف سکیم مز اگر بجن سکیمن ہن کت کرو سہ گو سی اے سٹور لگاؤن دیٹ از اے سکیم اس سکیم فوڈ پروسیسنگ یعنی سی اے سٹورس من سبسڈی دن فوڈ پروسیسنگ آس تک سبسڈی دن لکٹ کھت لکٹ پروسیسنگ یونٹ آس دون لچھن ہند تک لچھ سبسڈی دن
بوٚڑ اگر پرایمری پروسیسنگ یونٹ آسہِ پٕنٛژٕہن لچھن ہُنٛد لگاوُن حظ تتھ 13.5 لچھ سبسڈی دِوان حظ یِتھے کٔنۍ فارم مشینری چھِ یعنی ہر چیٖز ہر کُنہِ چیٖزس پٮ۪ٹھ چھِ سبسڈی حظ چاہے سُہ فارم مشینری آسہِ چاہے سُہ سورس آف اِرِگیشن آسہِ کریٹ کرُن پنٕنِس باغس منٛز آسہِ چاہے ٹریکٹر انُن آسہِ چاہے لۄکُٹ سے لۄکُٹ برٛش کٹر انُن آسہِ چاہے ہاے ڈینسٹی پلانٹیشن لگاوٕنۍ آسہِ چاہے تتھ پٮ۪ٹھ نیٹ لگاوُن آسہِ ہاے ڈینسٹی پلانٹیشن تاکہِ ہیل سٹارمن نِش یا جانورو نِش کھٮ۪نہٕ نِش بچاوو تمہِ خٲطرٕ سکیٖم چھِ ہر شوبس منٛز حظ تہٕ واریاہ مطلب یِم آرچِڈس یِمن سۭتۍ میٲنۍ اِنٹریکشن گٔے چوٗنٛکہِ ایویرنیس پروگرامٕز چھِ أسۍ ریگولرلی کنڈکٹ کران حظ ڈسٹرک لیولہِ پٮ۪ٹھ تمہِ بۄنمہِ لیولہِ پٮ۪ٹھ چھِ أسۍ روزان کران حظ تتھ منٛز چھِ سکیٖمن ہٕنٛز أسۍ ڈِٹیل دِوان ہیٚچھنٲے أسۍ اکھ چیٖز اکھ چیلینج اکھ گوٚپٲد ییٚلہِ پروڈکشن بڑے أسۍ ہیٚکہِ نہٕ مارکیٹس تام یہِ سٲرٕے واتنٲیِتھ اِن ٹایم یا مارکیٹ تہِ روٗد نہٕ ڈنجہِ کینٛہہ ییٚلہِ پروڈکشن چھِ بڑان تہٕ أمۍ دیُت اکھ زون اسہِ چھُ ویلیوٗ ایڈِشنس کُن گژھُن اسہِ چھُ پروسیسنگ پلانٹس عبدل سمد صٲب چھُ گۄڈٕ گاندربل پٮ۪ٹھ اتھ پٮ۪ٹھ کرو ویلیوٗ ایڈِشنس پٮ۪ٹھ کرو أسۍ انشاء اللہ کتھ گۄڈٕ رٹو أسۍ سمد صٲبُن سوال تِکیازِ اسہِ چھِ پرایارٹی آسان سانٮ۪ن ناظریٖنن ہُنٛد یِم زن اسہِ فون کالن پٮ۪ٹھ چھِ آسان عبدل سمد صٲب السلام علیکم السلام علیکم سمد صٲب سمد صٲب تُہۍ کٔرتو پنٕنہِ ٹی وی یُک آواز کٔرتو گۄڈٕ بنٛد اتھ چھُ السلام علیکم جناب وعلیکُم السلام تُہۍ چھِو حظ ٹھیٖک ہیلو ؤنِو ؤنِو سمد صٲب مےٚ حظ ٲس گُزٲرِش یِتھ پٲٹھۍ کہِ مےٚ اوس اوٚنمُت 7 ترٛےٚ 2 ساس اکوُہ فیٖڈ یہِ حظ ویٖڈر اچھا ؤنِو ؤنِو دوٚپُم 7 ترٛےٚ 2 ساس اکوُہ چھُ مےٚ اوٚنمُت حظ ویٖڈر ٹھیٖک تہٕ جِناب تَنہٕ پٮ۪ٹھ ووت مےٚ گژھان ڈایریکٹر صٲبَس نِش دفتر چیٖف ہارٹِکلچر آفِسر ایس ڈی اے سارنٕے یَتھ گرٛیٖن سٔرِتھ تہٕ مطلب ڈۄڈ ؤری گٔژھِتھ تہِ چھُنہٕ وُنہِ سبسڈی میلان کیٚنٛہہ وُنہِ گوٚو نہ تُہنٛدِس ایٚکاونٹس منٛز آیہِ نہٕ سبسڈی کیٚنٛہہ بِلکُل اَہن حظ ٹھیٖک مےٚ دَپیو مےٚ کۭتِس کالَس چھُ مےٚ پرٛارُن مےٚ چھا پرٛارُن وٕنہِ ؤرۍیَن دَہَن مَرَن اگر پرٛارُن چھُ مےٚ ؤنۍ تَن اَکی لَٹہِ دَہَن ؤرۍیَن چھُ پرٛارُن بہٕ کَرٕ نہٕ یہِ حظ یِم تہِ کَرَکھ نہٕ بہٕ بازر یِونٕے مےٚ ؤنۍ تَن کیٚنٛہہ شُکریہ واریاہ جان سوال چھُ چوٗنٛکہِ ہو سکتا کہِ باقین کٲنٛسہِ دوستَس آسہِ نہٕ وٲژمٕژ سبسڈی ڈایریکٹر صٲبَس نِش زانو کہِ کیٛاہ وجہ ہیٚکہِ سَپدِتھ اَتھ ڈاکٹر صٲب یِم چھِ گاندربل بِلکُل بِلکُل مےٚ چھُ شاید خیالٕے کہِ یِمو چھُ مےٚ تہِ فون کوٚرمُت سمد صٲبن کوٚر مےٚ تہِ شاید کال اَکہِ دۄیہِ لَٹٮ۪ن حظ اگر یِم تِمے چھِ بادام واری چھِ شاید کُس تانۍ جاے یا بادام پورہ یا بادام واری اگر تِمے سمد صٲب چھِ حظ یِمو چھُ مےٚ تہِ فون کوٚرمُت حظ اَسہِ چھُ ہارٹِکَلچَر ڈِپاٹمٮ۪نٛٹ چھِ أسۍ پرٛایم مِنِسٹٲرٕز ڈیولَپمٮ۪نٛٹ پیکیج پی ایم ڈی پی سُہ چھِ اَکھ سٲنۍ سِکیٖم حظ تہٕ بیٛاکھ چھِ اَسہِ حظ مِد مِشن فار اِنٹِگریٹِڈ ڈیولَپمٮ۪نٛٹ آف ہارٹِکَلچَر بیٚیہِ چھِ اَسہِ پَنٕنۍ یوٗ ٹی کیپیکسٕچ سِکیٖم حظ یِہُنٛد کوٚر مےٚ پَتہ چیٖف ہارٹِکَلچَر آفِسَرَس سۭتۍ تہِ کٔر مےٚ کَتھ حظ یِمَن چھِ بیٛاکھ اَکھ سِکیٖم چھِ اَسہِ حظ سِمیم سُہ چھُ اَسہِ ایٚگرِکَلچَر ڈِپاٹمٮ۪نٛٹٕچ سِکیٖم حظ یعنی مِشن ڈایریکٹَر چھِ تَتھ منٛز ڈایریکٹَر ایٚگرِکَلچَر تہٕ تِم چھِ پَتہٕ اَسہِ تہِ اِنوالو کٔرِتھ یِتھ کٔنۍ بہٕ وَنو تۄہہِ حظ بہٕ چھُس ڈایریکٹَر ہارٹِکَلچَر کَشمیٖر چھُس بہٕ بَٹ بہٕ چھُس مِشن ڈایریکٹَر فار اِنٹِگریٹِڈ ڈیولَپمٮ۪نٛٹ آف ہارٹِکَلچَر تَتھ منٛز چھُس بہٕ ہارٹِکَلچَر کَشمیٖرَس ہارٹِکَلچَر جٔمِس تہِ مِشن ڈایریکٹَر ایٚگرِکَلچَر کَشمیٖر ایٚگرِکَلچَر جٔمِس تہِ چھُس بہٕ مِشن ڈایریکٹَر ہارٹِکَلچَر پٕلانِنٛگ اینٛڈ مارکیٹِنٛگَس تہِ چھُس بہٕ مِشن ڈایریکٹَر فٕلورِکَلچَر کَشمیٖر فٕلورِکَلچَر جٔمِس تہِ چھُس بہٕ مِشن ڈایریکٹَر تَتھ سِکیٖم منٛز تہٕ یَتھ منٛز یِمو یہِ کَمپونَنٛٹ نِمُت چھُ سُہ چھُ ایٚگرِکَلچَرٕچ سِکیٖم بَٹ بہٕ وَنہٕ تۄہہِ وۄنۍ بَدَل حظ تَمیُک مطلب گوٚو کہِ یِمَن میلہِ نہٕ سَبسِڈی سُہ چھُنہٕ اِشوٗ کیٚنٛہہ چوٗنٛکہِ ییٚمہِ وِزِ گورمٮ۪نٛٹ آف اِنڈیا سینٹرلی سپانسٲڈ سِکیٖم یا پَنٕنہِ یوٗ ٹی سِکیٖم اَسہِ چھُ پٕلان یِوان دِنُک ؤریُک کہِ تۄہہِ ہَسا چھُو یوٗتاہ پونٛسہٕ دِمو أسۍ تۄہہِ ؤریَس تُہۍ کٔرِو یِم کامہِ رایٹ اَکھ گوٚو فِزِکَل ٹارگیٹ بیٛاکھ گوٚو فاینانشَل فِزِکَل گوٚو اَسہِ چھِ وَنان تُہۍ کٔرِو سا یِم کامہِ پونٛسہٕ ہَسا چھُ کوٚمِٹمٮ۪نٛٹ وِل پرٛووایڈ پیسا جیسے ہی آ جایے گا اَمیُک مطلب گوٚو کہِ یِمَن میلہِ نہٕ پونٛسہٕ سُہ چھُنہٕ بِلکُل کَتھ کِہیٖنۍ حظ اَتھ چھِ چوٗنٛکہِ پَنٕنہِ فارمَلٹیٖز آسان حظ اَتھ منٛز چھُ کہِ اگر یِمو گۄڈٕ قٕسط اَکھ اَسہِ دیُت گورمٮ۪نٛٹَن حظ ییٖتِس کالَس نہٕ أسۍ تَمیُک 100% ایٚکٕسپینڈِچَر دِمو یوٗٹِلایزیشَن سٔٹِفِکیٹ تیٖتِس کالَس میلہِ نہٕ بیٛاکھ شِیر کِہیٖنۍ پَتہٕ چھِ آسان یِمَن سِکیٖمَن 90-10 گوٚو سینٹرل شِیر 10 گوٚو سٹیٹ شِیر میچِنٛگ سُہ تہِ گژھِ برابر پَتہٕ چھِ پیٚوان اَسہِ یوٗٹِلایزیشَن سٔٹِفِکیٹ دِنۍ حظ کہِ اَسہِ ہسا کوٚر گۄڈٕنیُک سورُے اِنسٹالمٮ۪نٛٹ خرٕچ اَدٕ چھِ پَتہٕ دوٚیِم یِوان حظ بِکاز آف دوز اِشوٗز
انہیں سبسڈی ان کی کہیں نہیں جائے گی. ہی ول گیٹ دی سبسڈی چونکہ یہ اپروڈ ایکشن پلان کا کمپوننٹ اکھ مگر ٹائم ہے کہ بنے لگے تھے یہ مو آسن وحید صاحب سمد صاحب یہ آسن وحید کی خبر کرتے آسن آج سکیم میں جتنی سبسڈی وائد انشاءاللہ تعالی دے ول گیٹ اٹ ضرور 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 ملے گی. ڈاکٹر وسیم صاحب اس اکھ کالر ام بونٹ آیو کہ ونجا سچ پان اتھے پٹ کولن پٹ لوکو ہس کٹے کرن یہ کتھ ہندوستان چھ صحیح تے ام خطر کیا ایڈوائزری چھ لوکن چونکہ ڈاکٹر صاحب فرمو وے کہ اس کر ایڈوائزری ایشو اس ایڈوائزری چھ آسان ایشا آسان ان کنسلٹیشن ود آل ڈپارٹمنٹ سیت استن سو سکاسٹ سکاسٹ استن ایشا کنسلٹیشن مز آمد کرن کہ فیصلہ ات کنس چونکہ اس وچھ پتمن ورین مز یس یس ایز اے سائنٹسٹ ون موسٹ اپروپریٹ ٹائم یس چھ سوشل ارلی سپرنگ سپرنگ آیا لیٹ ونٹر چونکہ اس یہ گروئنگ ٹائم تو کٹس مز آ ساروی کھت کم ٹائم مطلب یتھے اس کٹ دہ پندہ دن گروئنگ سیزن کیونکہ مطلب کامن سینس اتھی ہیل یوتھ اس ٹائم آس بٹوین کٹ اینڈ گروئنگ سیزن اس دودھ کٹ پہ لوگ ٹائم گروئنگ سیزن بی گو یہ تھرو فریز یت مز سب زیرو ٹمپریچر ات زیادہ چانسز کینکر گھنس یا باقی بیمار لگنس یا فراسٹ گھنس ات ایریا تو مگر چونکہ اس وچ پتم اکس دون ورین پہ یا تر وری کہ ان ٹائملی سنو فال شین ڈیمیج سہن تیوت بوڑھ کی اس لکٹ ڈیمیج اس لیے بہتر یہ گھو ارلی اس وچ یور یہ سمر پروننگ تو کر بالکل سمر پروننگ خود ٹھیک وی تو تھوڑا بہت پن وی کین گو نو پرابلم اگر اس پرڈکشن ہکو کر پروننگ کہیں پرابلم تو مے وون سوئی کہ اس یہ ڈیمیج معمولی ات گھان پہ سہ بالکل پچان ہوں ات شین سہ ہوں بردہ بڑھ بیس ایڈ کر ڈائریکٹ تم ون چونکہ اس اگر پروننگ یہ اگر اس ایڈوائز یہ گئی ایشور کہ موسم نسا روز نا سازگار کی شین آفال پین پہاڑی علاقن یا اس گھس تس پھر اس پہ کر پریفرنشل پروننگ تک ون کرو گڈ تھی پہ آندھی کریں شروع کی اگر اس باس کہ پٹیکولرلی اس ڈیمیج گھا گا اس اوپن سینٹر کل آپ مز شین روزان جمع برابر دور دور بیس وس کل آسان اندر گوت نبر کن یہ بوزن ٹھیک کوشش کریں گوڈ اس امنی یہ کم کرن لوڈ کرن کم یا کمزور کمزور کل باغس مس لکٹ لکٹ کل کیونکہ تم چھ فلیکزیبل وی زیادہ اچھا تو اس تم چھ ٹائم بڑس کلس زیادہ ڈیمیج گھا شین سے ایز کمپیئر ٹو لکٹس کلس لکٹ کل اگر پھیر تھی گھس بی ریوائو بوڑ کل اگر ٹکر گو زو ٹک تک پتہ گھا انرجی لگان یا ایفٹ لگان سو پنہ پوزیشن مز ان اس لیے اس پریفرنشل پرونی کریں کہ اس کرو گوڈ بڑن کلن شروع ٹھیک تو پتہ کرو اس لکٹن کلن تت کن ہکو اس ٹائم سپرنگ بوٹ بوٹ روزان ساروی کھت بہتر تر مجھ بڑ بار دقت یہ چونکہ دہ کھت دہ تھی وچان یہ ایریا بڑھان یت پہ آرچڈ لگان لچھواد کل پریت وری لگانے یپ وچان مین پاور یم زن اس سکلڈ پرونر تہد تعداد کم بڑ پریشان گسان سنگ یم زن باغ ول تم تاز نت کرن ساری مطلب تھی فرمایو تو ات مزہ اس روایتی باغ تم مشکل پروننگ کریں یہ اوبیس بالکل دم اس مینول پروننگ کر اگر نبرم ملکن مز وچو اوتر وزٹ اکس جائے گی تین مینول پروننگ وہ گسان کیونکہ مینول میکنائزڈ پروننگ تیل پاسبل یل اس آرچڈ آسان تم لیول تم معیار بالکل بیس تم ٹریڈشنل سسٹم وہ لاگان تم نئی سسٹمس پہ نئی سسٹمس مجھ انرجی کم لگان ٹائم لگان کم اینڈ میکنائزڈ پروننگ تھی پاسبل فیوچرس مز ہو سکتا ہے اس گھن تیس وسائل پود یا اس گھس کہ کوئکلی لیس ٹائم کنزیومنگ بالکل تو اس ہوں ود ان لیس ٹائم کرت بیس ایزی بیس لیبر گسان کم لگان بیس گھس کوئک تو بیس نئی نئی وہ ٹریننگ سسٹمز یت مجھے شاخ ترشی ہند کنسپٹ کم گوت اگر تھی وچو اس یہ کٹنگ اس نا کٹنگ بالکل کٹنگ تو بی سیویرنگ یا ژٹن وغیرہ یہ گوت بینڈنگ ٹائنگ ست چینج ونان کہ بینڈ کرو زیادہ بی کرو ٹائٹ لکٹ لکٹ کل تم ایزی گسان مینیج تو اس لیے وقت سیت روز یہ کیونکہ بوڑ کل مشکل مینیج کر تک شین تو پہ وال مشکل گھن ہائی ڈینسٹی مجھ سٹینڈ تو آسان اصل
چونکہ اس پاؤ پنہ ناظرین تھی گوش گزار کرو تم تہد خطر تک پروگرام خاص پروگرام چلاوان پریت آتوار شام ساڑھے سات پہ اٹھ تانت اس زن ان کولیبریشن ود دا کسان بورڈ جے اینڈ کے بنانا ڈی ڈی کشر بنانا مشترکہ طور تم دوستن متعلق ہمو زن کی حاصل کورمت ایگریکلچر تو باقی الائڈ سیکٹرن مزم زن ونان انویٹو زن فارمرس سن سکسس سٹوریز زن اس تر پہ پروگرام بنان مشترکہ پہ کسان بورڈ تیت ناو اس کر گونگل سی کر کرو امی پروگرام اخ پرومو چلاو اخ ناظرین تھی تو وچو کر گنگل سوئی کر کرا یس کر گنگل سوئی کر کرا دوستو بی ایک لٹ خیر مقدم تہد پروگرام ہیلو کسانس مز تو بی پاو یاد آتوار دہ ساڑھے سات پہ اٹھ تین ہوں تھی یس کر گونگل سی کر کرو شام بگ وچت چونکہ بالکل تو چونکہ کت کران کت کر کٹائی ہز کٹائی متعلق کت کران زن سکلڈ کٹائی وول وچان سٹھا کم تعداد میں عرض کور تو وی کنت ہوں زیادہ کھت زیادہ مین پاور کھڑا کرت تاکہ ہکو باغ ول باقی چیز تم لگہ توالت زیادہ تو نہ گھر خرچی زیادہ سمپل یوتام مطلب ڈپارٹمنٹ آف ہارٹیکلچر تو ات مزہ ٹریننگ بالکل گراس روٹ لیول پہ تم تک کوشش بیس ونو تھی بیاا چیز اس رجحان پانچ وری دہ وری برو اس کٹائی ہوں ونکس امپرومنٹ آمت اگر تھی وچو اوور آل اس برو باغ وول یمس نا پتہ اس ویرائٹی ہن آج تمس شوق بڑھمت پٹیکولرلی اس نو جنریشن پروگرام تر مجھے ہومت ناظرین وچن سہ پانے تو کتیا نوجوان پھرمت لکھ پوسٹ گریجویٹ نوجوان زن ونکس ہارٹیکلچر ان نفر ہیچنو آج پانے اِون سہ تمس کنسپٹ آلریڈی ٹریننگ بالکل برابر پازٹو چینج چونکہ میر صاحب ات مجھے بوڑ بار عرض کور کہ زن اس پوسٹ ہارویسٹ مینجمنٹ یا زن اس ویلیو ایڈیشن ونان پروسیسنگ یونٹس لگاؤن کت حدس تان ونکس سن نوجوان برو کن ات کن مجھے زیادہ زور دن اگر وچو نا پوسٹ ہارویسٹ لاسز وچ گو پروڈیوس کرن کوشش کر پروڈکشنس پہ کہ سون پروڈکشن پروڈکٹیوٹی پروڈکشن یہ گھس بڑھن بڑھت پہ پہ یہ مینیج کر پوسٹ ہارویسٹ سٹھا ضروری ونکس اکہ تخمین حساب کہ اچھے پوسٹ ہارویسٹ لاسز تقریباً پنچہ ٹو ترہ پرسنٹ گھان اگر وچو کہ کتنا تم بچو ہکان زرسنٹ یعنی شتوہ ٹو پنچہ ضائع گھان تو تر مزا ضروری جوسز جیمز جلیز نوجوان تھی ونو ون پروگرام ہو ات مجھے تم سکسس سٹوریز کیچ کرمو ہارٹیکلچر ڈپارٹمنٹ پہ ٹریننگ نت لال منڈی سینٹر اس سون کیننگ سینٹر تین نیک ٹریننگ سرٹیفکیٹ کورس کورک تو تم پتہ لگے پن یونٹس آج تم تم گوڈ ایمپلائمنٹ ٹھانڈا ون گورمنٹس نشلائرس تہو پانس سی وچمت تمہن پروگرام کچھ ایمپلائمنٹ دان ونکس ات شعبس مجھ سٹھا یہ فیلڈ وسیع تو نوجوان تم نوجوان یم پروگرام ذریعہ اپیل تو کران باقی سن ناظرین وچان ونکس یہ پروگرام پڑمت لکھمت نوجوان روزگار کس تلاشس منس کوشش کران تمہن پہ یت شعبس کن یون یت مجھ سٹھا فیلڈ اصل انسینٹیوز دان سبسڈیز دان تو تمہن پہ یت شعبس مین تو پن رزق یت مزرمٹیز وچو اگر ٹریننگ وچو لال منڈی اس کیننگ سینٹرز تک سکس منتھس ٹریننگ کورس گھان سہ گو اخ
بیاکھ گوٚو یِتھ کٔنۍ تہِ اگر کانٛہہ اٮ۪پلاے کَرِ اَسہِ نِش حظ اَسہِ چھِ زٕ قٕسمٕکۍ یوٗنِٹٕس پرٛوسٮ۪سِنٛگ منٛز اگر أسۍ وٕچھو ہاٹِکَلچَر ڈِپاٹمٮ۪نٛٹَس منٛز اَکھ چھِ آسان حظ لۄکُٹ یوٗنِٹ حظ یَتھ 2 لَچھ رۄپیہِ قۭمَتھ گژھان چھِ 2.25 لَچھ رۄپیہِ تانۍ چھِ تَتھ گژھان حظ مٮ۪شیٖنٔری چھِ پٮ۪وان أمِس اَنٕنۍ حظ سُہ چھُ اَسہِ نِش بِل کَران پرٛوڈیوٗس مےٚ ہَسا أنۍ مٮ۪شیٖنٔری أسۍ چھِس 1 لَچھ رۄپیہِ دِوان سَبسِڈی حظ اگر تٔمِس 2 لَچھَن ہُنٛد یوٗنِٹ تَیار گژھِ 1 لَچھ چھِ أسۍ سَبسِڈی دِوان حظ سُہ گوٚو اَکھ حظ تَتھ منٛز چھُ سُہ پِکٕلز آنچار ٹَماٹو پیوٗری وغیرہ یِمو تِمو اِنٹرپرینرَن یِمن سٹوریٖز تۄہہِ کیچ چھُو کَرِمٕژ تِمو چھُ اَمی پٮ۪ٹھ شروٗع کوٚرمُت تِمو چھُ ٹوماٹو پیوٗری پٮ۪ٹھ شروٗع کوٚرمُت گۄڈٕ ہمسایَن ہٕنٛدۍ ٹماٹر پیوٗری بَنٲومٕژ پَتہٕ رِشتہٕ دارَن ہٕنٛدۍ آز برینڈ اکھ ڈیولَپ کوٚرمُت حظ تہٕ پَتہٕ چھِ پِکٕلز بَناوان حظ تَمہِ پَتہٕ گوٚو پَتہٕ لارٕج سِکیلَس پٮ۪ٹھ مِنِمَل پروسیسِنٛگ یوٗنِٹ یا پرایمری پروسیسِنٛگ یوٗنِٹ وَنان چھِ تَتھ منٛز چھِ تقریٖباً 15 لَچھَن ہُنٛد یوٗنِٹ گژھان کھڑا حظ یَتھ تقریٖباً یَتھ أسۍ 25% سَبسِڈی دِوان چھِ یعنی تقریٖباً چھُ سُہ گژھان حظ 3,05,000 رۄپیہِ یا 50 یا 75,000 رۄپیہِ گژھان چھِ سَبسِڈی حظ تہٕ اَسہِ چھُ آمُت پرٛپوزَل حظ کیٚنٛہہ اَتھ بارَس منٛز یوٗنِٹ چھِ واریاہو پٔرمٕتیو لیٚکھمٕتیو جوانو چھُ ایٚپلاے کوٚرمُت اَمہِ خٲطرٕ حظ اگر باقٕے تہِ یَژھان یِنۍ تہٕ کٔمی چھَنہٕ کیٚنٛہہ سِکیٖم چھُ تِہنٛدِ خٲطرٕ سِکیٖم چھُ واریاہ حظ محمد یعقوٗب صٲب چھِ اَسہِ سورِ پٮ۪ٹھ حظ سورہ سرینگرٕ پٮ۪ٹھ لاینہِ پٮ۪ٹھ کالَر یِہُنٛد سوال وٕچھو أسۍ کیٛاہ چھُ ہیٚلو یعقوٗب صٲب اَسلام علیکُم ہیٚلو اَسلام علیکُم وعلیکُم السلام جِناب تُہۍ چھِو حظ ٹھیٖک پٲٹھۍ الحمدُاللہ تُہۍ چھِو ٹھیٖک گرٕ بار چھا اہن حظ اہن حظ عرض اوسُم فرمٲیِو عرض اوسُم یِتھ پٲٹھۍ حظ کہِ ایٚویرنیس خٲطرٕ کَم کَم سِکیٖم چھِ یِم کران یِم زَن لُکَن گٔژھ پاے لَگٕنۍ ایٚویرنیس پوٗرٕ گژھٕنۍ تَلا کیاہ چھِ سِکیٖم کِتھ کَمہٕ فارمیلٹیٖز چھِ اَسہِ ایٚپلاے کَرنہِ کیاہ دٔلیٖل چھِ کوٚتَتھ چھُ گژھُن کیازِ عام لُکھ چھِ آسان بے خبر یِمن سِکیٖمن نِش یعقوٗب صٲب تۄہہِ چھا پانَس وٕنکیٚنَس باغ چھا نہ حظ مےٚ چھُنہٕ پانَس کیٚنٛہہ اَلبتہ بہٕ چھُس دَپان عام لُکن گوٚژھ ایٚویرنیس گژھٕنۍ تاکہِ لُکن واتہِ ہا فٲیدٕ تہٕ أسۍ تہِ ہیٚکہٕ ہاو اَتھ منٛز برونٛہہ پٔکِتھ کیاہ چھُ کَرُن کوٚتَتھ چھُ گژھُن أزکہِ پروگرامُک وجہ مقصد تہِ چھُ یِہوے اَسہِ کوٚر آرگنایز آز یہِ پروگرام اَسہِ دِژ دعوت ڈایریکٹر صٲبَس تہٕ وسیٖم صٲبَس اَمی غرضہٕ خٲطرٕ کہِ عام یِم زَن لُکھ چھِ تِمن تانۍ واتہِ کوٚتَتھ چھُ گژھُن یِم یوٗنِٹ کھڑا کرنہٕ خٲطرٕ سَبسِڈی کۭتیاہ میلیا پَتہٕ برابر واریاہ واریاہ گژھو واریاہ اَصٕل سوال تہٕ اَمہِ سۭتۍ واتہِ باقین لُکن تہِ فٲیدٕ تُہُنٛد کرو یعقوٗب صٲب سٮ۪ٹھاہ شُکرِیا سوال کرنہٕ خٲطرٕ ڈایریکٹر صٲب آ سِکیٖم چھُ اگر وٕچھ حظ آز چھُ رتھر صٲب ہر کانٛہہ گرٕ چھُ سُہ یِمن نِش اینڈرایِڈ فون چھُ اگر یِم پننہِ گرِ اَتہِ بِہِتھ ہاٹِکلچر ڈِپاٹمنٹٕچ سایٹ کھُلاوان حظ ہاٹِکلچر کشمیٖر سایٹ کھُلاوان حظ تَتھ پٮ۪ٹھ چھِ سارے سِکیٖم ڈِسپٕلے کٔرِتھ حظ ہر کُنہِ سِکیٖم ہُنٛد ناو چھُ بینِفِٹٕس کیاہ چھِ وغیرہ تَتھ منٛز چھُ یِم ہٮ۪کن پَنُن پان آسان یِم فون چلاوان یا پَنٕنِس بَچس وَنان حظ یِم ہٮ۪کن تَتھ پٮ۪ٹھ وٕچھِتھ حظ ہاٹِکلچر کشمیٖرٕچ سایٹ وِزِٹ کٔرِتھ تَتھ پٮ۪ٹھ وٕچھان حظ تَمہِ علاوٕ یِم اَسہِ چیٖف ہاٹِکلچر آفِسٲرٕس چھِ تِہنٛدٮ۪ن ڈِپاٹمنٹن منٛز چھِ یِم سِکیٖمن ہٕنٛز کیاہ چھِ بُکلٮ۪ٹٕس تہِ بَنٲومٕژ حظ مےٚ چھِ کیٚنٛہہ سۭتۍ تہِ آنِمٕژ وٕنکیٚنَس حظ تُہۍ ہیٚکِو وٕچھِتھ حظ یَتھ منٛز چھِ أسۍ ییٚکیٛاہ ہاے ڈینسٹی پٕلانٹیشن اَتھ بارَس منٛز کہِ ہاے ڈینسٹی پٕلانٹیشن کیاہ چھِ سِکیٖم کیاہ چھِ اِنسینٹِوز کۭتیاہ چھِ یِم چھِ چیٖف آفِسن منٛز ایویلیبٕل یا سانہِ سِکیٖم چھِ بِلکُل بِلکُل کَتھ سِکیٖم منٛز کیاہ چھُ وغیرہ کِتھ کٔنۍ چھُ کَرُن یِم سٲنۍ چیٖف آفِسِز تِمن منٛز چھِ ایویلیبٕل حظ ہاٹِکلچر ڈیولپمنٹ آفِسِز چھِ تِمن نِش چھِ ایویلیبٕل تہٕ بیٹر روزِ یِہنٛدِ خٲطرٕ یِم کَرن ہاٹِکلچر بِلکُل بِلکُل ڈایریکٹریٹس منٛز یِن بہٕ چھُس کوٗشِش کران حظ مےٚ چھِ پَنٕنٮ۪ن سارنٕے چیٖف ہاٹِکلچر آفِسرن ڈایریکشن دِژمٕژ حظ اِنشاء اللہ کوٗشِش کرو چوٗنٛکہِ اَمہِ خٲطرٕ چھِ فنڈسن ہٕنٛز ضروٗرت باقٕے چیٖز آسان حظ کہِ تُہۍ کٔرِو سا ڈِسپٕلے ایٹ پرومِنٹ پٕلیسِز ہر جایہِ ہر ڈِسٹرکس منٛز کوٗشِش روزِ ہر پنچایتس منٛز ہر لیولہِ پٮ۪ٹھ ڈِسپٕلے کٔرِو ایٹ پرومِنٹ پٕلیسِز سانہِ کَم کَم سِکیٖمٕز چھِ اِنشاء اللہ أسۍ چھِ سُہ تہِ کوٗشِش کران حظ عبدالرشیٖد صٲب ہرمین شُپین پٮ۪ٹھ لاینہِ پٮ۪ٹھ یِہُنٛد سوال چھُ ہیٚلو اَسلام علیکُم وعلیکُم السلام رشیٖد صٲب تُہۍ چھِو حظ ٹھیٖک اہن حظ اَصٕل پٲٹھۍ حظ تُہۍ چھِو حظ ٹھیٖک پٲٹھۍ دُعا الحمدُاللہ مےٚ حظ سَپدووُ تۄہہِ بولوُ مےٚ اوس اہن حظ مےٚ حظ سَپدو اچھا ؤنۍ تو کیاہ چھُو زانُن حظ اَسہِ حظ اوس عرض کہِ آز چھُ یہِ کَٹایہِ ہُنٛد ٹایم حظ اَسہِ چھُ ہاٹِکَلچرُک ییٚتہِ حظ ہرمینَس منٛز حظ اکھ مطلب سینٹر اکھ مطلب تِم چھِنہٕ زانٛہہ تہِ اَسہِ کُنَتھ یِوان اَتہِ وَنہِ ہن دَپان ہے تُہۍ وٕچھِو سا مطلب کَٹٲے کِتھ کٔنۍ کٔرِو کیاہ چھُ وٕنکیٚس کَرُن کیاہ چھُ کراوُن سر تِم چھِنہٕ زانٛہہ تہِ اَسہِ کُنَتھ یِوان
ونہ خاطر یہ کہ تھی ییٹو تھی وچھو بجے جمع ام قسم ٹریننگ چاہے لکٹ لکٹ بچہ وی کٹائی ڈرام ٹھیک مگر سر تمہیں زاہ تمہیں دفتر پہ تھوت بتر رشب تھی روزان پراپر ہرمین کن بدل دچن کھور گا بدل ہرمین سرمین پٹن سف کلو میٹر دور اچھا اف کلو میٹر دور تک شکریہ سوال کرنے خاطر ڈاکٹر صاحب ون تک جواب تو پہ کٹائی متعلق ون وسیم صاحب ڈاکٹر صاحب رشید صاحب کر ذکر یہ پتا یہ کے وی کے سینٹر ات ہارٹیکلچر دفتر ہم کتنے سینٹر تو یہ کے وی کے کرشی ودیان کیندرا یا یہ ہارٹیکلچر دفتر ہارٹیکلچر یوتک تین تعلق یا کے وی کے یوک تیون کلیئر ڈائریکشن تم کہ انٹریکٹ روزو سا کران فارمرن سیت آرچڈسٹن سیت امن سمکھو امن گچھو چونکہ وچ اک لمیٹیشن اک سی دی مین پاور لمیٹیشن ات آسن مثال ملازم ژور ملازم پانچ ایریا واریا وسیع امن تز کوشش کریں اگر یہاں سے ہمارے لوگ گھن باغن من پان کوشش کریں تم سمکھن کوشش کریں بالکل تمہن ون کہ درف یہ رشتہ درف اگر ہم یہ امید تھا کہ مے یہ پانے ہارٹیکلچر ڈپارٹمنٹ یا کرشی ودیان کیندر نفر وات میں پانے باغس من سہ چانس ہکہ گھت تمہن ذمہ داری یہ مگر چونکہ علاقہ وسیع مے بی تمس میل موقع باقی جائن گھنس امس نش وات تمن کلیئر ڈائریکشن ہر کنس افسرس کہ دفتر سی من چھن بہن کی وچھ یتس کالس من سون ڈپارٹمنٹ چھ فیلڈ ڈپارٹمنٹ یتس کالس نہ اس دفتر نیبر نیرو کہین کام ہیکن گشت یتس کالس نہ اس گراؤنڈس پٹھ وچھو پرابلمز چھ کیا کہین ہیکو نہ کرت وں گو یت چھن پاسبل کہ ہر کن باغس من واتو اس صحیح کوشش کرن اور چھن تو تا کی کوشش اور تہ کرن اس اور تہ کوشش کرن کوشش کرن دو تر سم کن چھ تمن ونن چھ تمن اگر تو نش ووت نہ کہ کوشش تمن کرن ہے مینس باغس دیتو نظر وسیم صاحب یمو فرمایو کٹائی متعلق تہ یمن نوجوان تہ مسج کوشش کرن کٹائی کر کیونکہ اس وز ون تہ برونٹ تہ کہ آز چھ وقت بدلیامت ہو آز چھ سوشل میڈیا اوک دور تہ انفارمیشن چھ یس ڈائریکٹر صاحب وون پریت کھان انفارمیشن پبلک ڈومینس من چھپت چھ کی صرف یہ استعمال کریں یا ام پہ فائدہ تلن پریت جائے جائے دفتر ایکسپرٹس اویلیبل تو ایکسپرٹس لمیٹڈ چونکہ پریت کنس نش کن سات پان تین کوشش اگر موقع انسانس تو بہ ون تھی پارس آئے رحمو پلوامہ جائے اک تت پہ کورک فارمرو اس فون ہے اس کٹائی ہچن تھی دیو اس ٹریننگ اس دے چونکہ آور یہ کم اسٹاف تھی ہوا یور دے بالکل انو پنی گاڑی ریفریشمنٹ پانے سی دک نہ تیوت نئے تم رود دہس تہد انٹرسٹ وچت باسا میں نہ بڑ اہم اہم پوائنٹس کن تھی چونکہ ونکس سن ناظرین وچان یہ پروگرام اگر تھی دلچسپی ستس مجھے ٹریننگ کرنی ضرورت سنی خاص کر نوجوان تم ہن تہ سبت کرت اینڈس پہ ہمو وسیم صاحب کنٹیکٹ نمبر تہ ونو تہس تو ہوں ان سنٹیکٹ کرت تو پہ گھت ان دا مین ٹائم سے محمد امین صاحب سوپر پہ کالر لائن پہ سوال رٹو گڈ ہلو ہلو السلام علیکم امین صاحب السلام علیکم امرگڑھ سوپور ہاں ون تو امین صاحب کیا تھی کرتا امین صاحب گڈ کر تو ٹی وی یو کس آواز سے سو کر تو گڈ کم امین صاحب جناب ون تو ونو ونو اچھا جناب ہاتھی تو سر دفتر یہ چھور اچھا امین صاحب تھی کرتا پنی ٹی وی آواز کرو بند آواز کرو ٹی وی بند تو اور ضروری پتہ اچھے طاقت بنائم اس ویڈر ضرورت اچھا تو ام ون بار بار اچھے فنڈسی ام ون اچھے فنڈسی اچھا شکریہ امین صاحب سوال کرنے بوجھ تو ڈاکٹر صاحب ون تھی ات جواب چونکہ عام لوگ زن تم گامن مز تمو زن کور اپلائی یہ کور گرو دہو اپلائی تو سارنی پنی جائے ایکسپیکٹیشن بالکل اک ایکشن پلان ملان بجٹ ونو بہت کہ تہس وچو ورس یت کمپوننٹس چونکہ یہ کمپوننٹ بالکل اچھا نرسری تناؤن اچھا پرائیویٹ سیکٹرس من نرسری ڈیولپ تک ہائیڈینسٹی پلانٹیشن تک
اسہِ چھِ بور ویلز تہِ بناوناوٕنۍ اسہِ چھُ ہر چیٖزس پٮ۪ٹھ سبسڈی دِنۍ تہٕ اسہِ چھُ اورے میلان حظ بجٹ کہِ رِکوایرمینٹ حِساب کہِ فِلحال ہسا چھُ یتھ ؤریس منٛز تۄہہِ یوٗتاہ ہارٹیکلچر کشمیٖرس پتہٕ چھِ أسۍ دِوان حظ ڈِسٹرکٹس چھِ کران زون وایز وٕنکیٚنس وٕنیُک تام کوٗشِش گژھان حظ کہِ آز وٕنیُک تام ٲسۍ یِم کٲم کران حظ ایپلِکیشن لیچھکھ تہٕ أسۍ کران ایپلاے بِلکُل مگر مےٚ کوٚر اِمِجیٹلی اتھ پٮ۪ٹھ حظ کہِ أسۍ کرو آن لاین سورُے تہٕ انشاء اللہ سانہِ سارے سٔروِسِز ابھی تک آز تامَتھ ٲسۍ یِوان ایپلِکیشن فٔسٹ کَم فٔسٹ سٔرٕو مےٚ ووٚن واریاہو چیٖفو وٕنکیٚس کرو جِناب چیٖری تراوا مےٚ ووٚنمکھ نہ اتھ گوٚو یوٗنِفارم یُس تۄہہِ تھوٚومُت چھُ سُے فٔسٹ کَم فٔسٹ سٔرٕو بیسِس پٮ۪ٹھ حِساب کٔرِو تُہۍ بٹ آن لاین کرن یہِ تہٕ انشاء اللہ تعالیٰ آی ٹی ڈِپاٹمنٹس سۭتۍ چھِ کَتھ چلان حظ اَسہِ چھِ پانٛژھ سٔروِسِز آیڈینٹِفاے کٔرمٕژ تَتھ منٛز گٔے مِشیٖنٔری ٹریکٹر آسہِ ویٖڈر آسہِ برٛش کَٹر آسہِ چین سا آسہِ جو کُچھ ہوگا بور ویل ٹیوٗب ویل ہاے ڈینسٹی پٕلانٹیشن اِوٕن کانٛہہ وَنہِ بہٕ لگا نرسٔری تَمہِ خٲطرٕ تہِ آن لاین ایپلِکیشنٕز تِمن سۭتۍ گٔے زٕ ژور میٖٹِنٛگٕز تہٕ انشاء اللہ تعالیٰ مےٚ چھِ اُمید کہِ یِنہٕ وٲلِس پنٛدہن دۄہن رٮ۪تس اندر اندر کَروکھ أسۍ یِم سارے سٔروِسِز آن لاین تہٕ یُس ایپلاے کران آسہِ یِم سٕنٛدۍ قٕسمت گۄڈٕنیٚتھ یُس کران آسہِ یہِ تہِ چھِ اکھ کَتھ کہِ دۄہ کھۄتہٕ دۄہ چھُ باغن ہُنٛد تعداد بڑان ڈِمانٛڈ چھِ زیادٕ بڑان زیادٕ کھۄتہٕ زیادٕ مِشیٖنٔری ہِنٛز ضوٚرَتھ چھِ پیٚوان تہٕ اَتھ چھُ تھوڑا سا تاب کَرُن تہٕ اِنشاء اللہ پرٛٮ۪تھ أکِس تام واتہِ اَسہِ چھِ کالر اکھ پٹنہِ پٮ۪ٹھ حظ عبدالحمید بٹ صٲب یِہُنٛد سوال رَٹو أسۍ حظ ہیٚلو اسلام علیکُم وعلیکُم السلام حمید صٲب تُہۍ چھِو حظ ٹھیٖک اہن حظ شُکُر حظ رۄبَس کُن فرمٲے تو کیٛاہ چھُ زانُن جِناب بہٕ چھُس پَکان گوجبہٕ پٮ۪ٹھٕ عرض چھُم ڈایریکٹر صٲبَس تُہۍ کیٛازِ چھُو دِوان غٲر معیٲری کُلۍ تِم چھِنہٕ معیٲری آسان کیٚنٛہہ تُہۍ ٲسۍ ییٚتہِ ہارٹیکلچر ڈِپاٹمنٹ ٲسِتھ گٔژھ نہٕ غٲر معیٲری کُلۍ بٲگراونہٕ یِنۍ کیٚنٛہہ تُہۍ کِتھ کٔنۍ چھِو وَنان پیمنٹ تہِ کیٚنٛہہ کَرٕنۍ یِم حظ چھِ آسان غٲر معیٲری مےٚ کوٚر بَچَس بانٛد بانٛد یِم أنۍزَن کیٚنٛہہ مگر تٔمۍ ٲسۍ أنۍ مٕتۍ ییٚتہِ چھِ بازرٕ چھِ مِلان تَمہِ کھۄتہٕ معیٲری کُلۍ تۄہہِ کَر ٲسِو یِم أنۍ مٕتۍ پَرُس ٲسِو أنۍ مٕتۍ یُہُس حظ أنۍ یَتھ ؤریَس منٛز وُہ أنۍ تہٕ ژور کِنہٕ پانٛژھ آے تِم ٲسۍ سوکھ تہِ گٔمٕتۍ اورے حظ اچھا یِم کَم کُلۍ أنِو کَم کُلۍ تِم ٲسۍ ییٚلہِ تِم نرسٔری منٛز کَٹنہٕ آیہِ پَتہٕ وٲتۍ تِم لیٹ اَسہِ نِش واریاہ لیٹ تیٖتِس کالَس ٲسۍ تِم ہوٚکھمٕتۍ حظ اِسلیے چھُ لگان زٔمیٖندارَس تہِ دھوکہٕ تہٕ ڈِپاٹمنٹَس تہِ دھوکہٕ صحیح اگر یِژھ کَتھ آسہِ تَمہِ سۭتۍ چھُ دھوکہٕ لَگٲنی اہن حظ غٲر معیٲری بہٕ چھُس پرٛوٗف تَمیُک مےٚ چھُ گَرِ بہٕ چھُس مےٚ ووٚن میٲنِس باغَس منٛز گژھِ نہٕ قطر آسٕنۍ مومجام آسُن کانٛہہ کٔلیر مےٚ چھُ آجی قطر والیو باغ حوصلہٕ افضٲیی کٔرمٕژ چون باغ چھُ کٔلیر ڈاکٹر صٲب تۄہہِ ما چھُ کیٚنٛہہ بِلکُل بِلکُل یِہُنٛد وَنُن چھُ بِلکُل مےٚ تہِ آیہِ یِژھ شِکایتہٕ کہِ کالٹی ویرایٹی پٮ۪ٹھ اَسہِ حظ لَگٲے زٕ ترٛےٚ ؤری برونٛٹھ کُلۍ تِمن حظ درٛاو نہٕ سُہ ٹایپ آف فروٗٹ کیٚنٛہہ یُس اَسہِ ووٚنمُت اوسُکھ میری نالیج مےٚ اکھ گیا مےٚ دیُت سٮ۪ٹھاہ زور حظ گۄڈٕنیٚتھٕے نرسٔرین پٮ۪ٹھ سانہِ ڈِپاٹمنٹُک مینڈیٹ چھُ نرسٔری گژھان سٹرانٛگ آسٕنۍ حمید صٲب چوٗنٛکہِ گوشہٕ بُک پٹنہٕ روزان یِمن ؤنۍتو دوٚپُکھ تُہۍ ٲسِو پٹن یُس یہِ فٕلاے اوٚوَر چھُ تَتیتھ چھِ اکھ نرسٔری اکھ تَپٲرۍ ٲسِو زنٛگمَس نِش آز برونٛٹھ شےٚ رٮ۪تھ ٲسِو تُہۍ تَپٲرۍ وَسان تہٕ شیٚن رٮ۪تن برونٛٹھِم وٕچھو تَمہِ نرسٔری ہِنٛز حالت آز گٔژھِو تور تَتھ نرسٔری دِیِو نظر دوٚپُکھ تۄہہِ باسہِ پانَس کہِ چینٛج آیہِ پٔتمٮ۪ن یِمن پانٛژن شیٚن رٮ۪تن منٛز اتھ نرسٔری وَنو بہٕ پٔٹِکیوٗلر حظ ییٚلہِ بہٕ گۄڈٕنیٚتھ گوس بِلکُل میرا دِل خراب ہو گیا سۄ ٲس حالت نرسٔری ہِنٛز حظ تہٕ میٛانہِ کو چیلینج دِیا کہِ اگر جب مےٚ دوسرا دورا کروں گا نرسٔری ہِنٛز شکل گژھِ بدلیمٕژ آسٕنۍ تہٕ مےٚ گوٚو آز پانٛژھ مِنٹ ژاس بہٕ بارہمولہ پٮ۪ٹھ کھسان گۄڈٕ تَتھ بہٕ چھُس حمید صٲبَس سۭتۍ دعوت دِوان یِم گژھن تَتھ نرسٔری منٛز اِنشاء اللہ یِمن تہِ باسہِ چینج چھِ گٔمٕژ نمبر وَن نمبر زٕ أمیٖن حمید صٲب یِم چھِ وَنان کہِ مےٚ ہسا نہِ تِم ٲسۍ مورِ بنٛڈ یعنی موٗدمٕتۍ کُلۍ ٲسۍ یِمن پَزِ ہے نہٕ سُہ سودا کَرُن کِہیٖنۍ یِم کَم چیٖزَن کَرے کَمپیل حظ سُہ غلط چیٖز رَٹنہٕ خٲطرٕ چویِس چھِ یِہٕنٛز مالِک ہے آز چھُنہٕ سُہ زَمان ہی وِل ڈِکٹیٹ ٹٔرمٕز ڈِپاٹمنٹ کَرِ نہٕ یورٕ ڈِکٹیٹ أمِس ٹٔرمٕز زَبردٔستی ژٕ رَٹ سا اِٹ واز ہِز چویِس یہِ ٲس یِہٕنٛز چویِس یِمن پَزِ ہے سُہ کُل رَٹُن اَتہِ یُس یِمن باسہِ ہے تَرو تازہ یُس لَگہِ ہے تہٕ اِنشاء اللہ آیَن دِمو نہٕ یہِ شِکایت کوٗشِش چھِ یہِ آسان حظ کہِ ڈِپاٹمنٹ آف ہارٹیکلچر یُس کُل سَپلاے کَرِ اگر سُہ خراب درٛایہِ اگر سُہ خراب نیرِ بہت غلط بات کوٗشِش کران چھِ أسۍ کہِ آیندٕ گژھِ نہٕ مےٚ چھِ ٹیٖم بَنٲومٕژ حظ نرسٔری خٲطرٕ آج بھی میری ٹیٖم گٔیے ہے شُپیاں تین افسرو کو میں نے ڈِپیوٗٹ کیا ہے کالٹی کٔرِو چیک کانٹِٹی کٔرِو چیک کہِ أسۍ یُس دِمو وٕچھ حظ اَسہِ چھُ اکھ بوٚڑ اکھ پروجیکٹ تۄہہِ تہِ چھُ
رتھر صاحب پتہ حظ کہ دون مہینوں سے کانفرنس گئی ہالسٹک ڈیولپمنٹ آف ہارٹیکلچر جولائی من ایس کے بہت لانگ ٹرم پروجیکٹ ہے ہمارا تو تم خاطر سانہ نرسری گھن تیس سٹرانگ تیوتہ پلانٹ میٹیریل اہد خاطر ون بہت کہ اخ گئی نرسری سرکار اخ سکیم لانچ کرم ریسنٹلی تو سہ گھر ان شاء اللہ تعالیٰ تمیک ایکسپریشن آف انٹرسٹ کرو جلدی جلدی فلوٹ نرسریز کرو ڈیولپ پرائیویٹ سیکٹرس من یعنی دمو دعوت کمن پرائیویٹ نفرن تو یو سا دمو تین سبسڈی یعنی کلس پہ تم اس نش روٹ سٹاک نن نا مل اگر تر روٹ سٹاکس مثال روپیے سی تک شیٹ روپیے امس دمو ترہن روپیے سبسڈائزڈ ریٹس پہ پہ دموس گروتھ امس لگان ان پٹس دون ورین تک دموس 50% سبسڈی تاکہ یہ وات تک لیول پہ کر کوالٹی پلانٹ میٹیریل یعنی واس نا خالی ہارٹیکلچر ڈپارٹمنٹ یوت نرسری پلانٹس پروڈیوس کر پرائیویٹ سیکٹر ساؤتھ کشمیر بالکل اگر تھی کلگام سائڈس کن گھو تک زبردست ہم حمید صاحب ان ون گوش بک باق حمید صاحب عبدالحمید وانی صاحب تہندس باغس سے دن نظر تمن تہ اصل نرسری طور بہ گت بالکل بہت اچھی نرسری وسیم صاحب چونکہ تھی تھی کل تیار کر سیزن پرابلم کوالٹی ہن یہ صرف جے اینڈ کے کی ٹوٹل فل ہارٹیکلچر آف کنٹری کیونکہ اس وابستگی سینٹر سے وچان آپ کن تٹس مز اگر تھی کوالٹی از ناٹ اپ ٹو مارک توے مجبور گھان کن سات امپورٹ کرنے خاطر صحیح اکوئی چیز فیل گسان کوالٹی مز کوالٹی پلانٹنگ میٹیریل بنانے خاطر چونکہ ڈائریکٹر صاحبن مون سہ سکیم آئی واز بہت تک پارٹ سہ بڑ اصل سکیم اخ کیونکہ ضرورت آئی سمجھن کہ اس گتک نرسری وول تو سہ کوالٹی پلانٹنگ میٹیریل بنا کہ سہ گھر پہ میری کن ڈپارٹمنٹ نش ایز کیپیسٹی یا زرعی یونیورسٹی نش کہ سہ سوری پلانٹنگ پہ کن سات ہاں گھت جلدی مز غلط پلانٹنگ میٹیریل میری کھین کیونکہ ڈائریکٹر صاحبن وون تمیک مگر اوور آل کوشش کریں کہ نرسری بنا سبسڈی دن ٹیکنالوجی دمو بنائے ٹیکنالوجی روٹ سٹاک ملٹیپلیکیشن زیادہ ہماچل مز کر ایڈاپٹ لوکو یہ تران فارمر کمے ٹائمس مز زیادہ روٹ سٹاک ہکان بنائے کیونکہ نرسری ہن بنیاد روٹ سٹاک اگر روٹ سٹاک صحیح روٹ سٹاک میری بنوت بیاا آئیڈینٹیفکیشن آف روٹ سٹاک کرو تمہن مدد کہ آئیڈینٹیفائی کت کن کرو مینٹین کت کن کرو ڈائریکٹر صاحب ام تہ دن ٹریننگ مگر اس دمو ات مز مدد بھرپور کہ ہوں تمہن ٹیکنالوجیز دت ہوں تمہن ورنہ کت کن ہوں میری پلانٹ بنائت کت کن ہوں تھی فیدرٹ پلانٹ بنائت کس گو میری پلانٹ تک مز ہوں سوری بھرپور تمہن مدد کر تھرو ٹریننگس تھرو وزٹس اگر تم سون انسٹیٹیوٹ کر وزٹ ایون سوشل میڈیا مز تہ انٹریکٹ کر پنہ ٹیکنالوجی کر پروموٹ تو تم ہن تمہن ہند بھرپور فائدہ تل محمد عبداللہ صاحب پلوام پہ کالر لائن پہ سوال تو رٹو ہلو ہلو السلام علیکم وعلیکم السلام تھی ٹھیک پاٹ عبداللہ صاحب شکریہ ہلو ونو عبداللہ صاحب ہلو ون پن سوال باغ نا نیران فصل کم پان اچھا آج کنچی کران تو مجھے پانس کیا کریم سفید شکریہ سوال کرنے خاطر بوجھ تو وسیم صاحب چھٹین الفاظ میں چونکہ ٹائم پالنیشن گولنیٹر تھوان پالنائزر ویرائٹی تین بیس بیمار کاز رٹنے خاطر اخ ویکینس ٹائم اس کرو باغ صاف پن میٹیریل سہ کرو ڈسٹرو یا کرو کن جائیں ڈمپ دم چیز شاخ ترشی کرو اصل پہ ڈیزیز لنچ کڑو میو تو آئی جان تو ان شاء اللہ چھکو وقت وقت دوا کرو عرض گوڑے ناظرین کہ بہ وسیم صاحب نمبر تو تھی کرو نوٹ نمبر 808-202-3230 یہ نمبر ات پہ ہوں وسیم صاحب ست کت کر خاص کر زن تھی ٹریننگ ہند پروگرام اس ونان یم ہیکن تور تشریف انت تو یم ہیکن پنن تشریف تو نیران نیران کیا ڈاکٹر صاحب تہند سان باغ والین ہند خاطر کا میسج کیا بس چونکہ یہ ون وول اگر کن جائیں ون تو میو والنے سوالن امیجیٹلی
تہٕ اگر کٹٲے روٗزمٕژ کرنے آسہِ کٹٲے کرن شروٗع حظ بیٚیہِ خۄدا نہ بیٚیہِ چھُ کرٕنۍ حظ اگر یُس چوٗنٛکہِ بوٚڑ کُل صُبحن وسیٖم صٲب تہِ گۄڈنٮ۪تھٕے کینا کُلے تتھ چھُ دوٗر دوٗر پھٔہلیومُت آسہِ یوٗتاہ کُل لۄکُٹ آسہِ کَمپیکٹ آسہِ تیوٗتاہ گژھِ نۄقصان کَم حظ تُہُنٛد سٮ۪ٹھاہ شُکرِیا وسیٖم صٲب تُہُنٛد تہِ شُکرِیا دوستو تُہُنٛد تہِ شُکرِیا اِنشاء اللہ آیند گژھِ تۄہہِ سۭتۍ بیٚیہِ مُلاقات دِیِو اللہ تعالیٰ سوال تہٕ دِیِو پوٗرٕ کرشی درشن ٹیٖمَس وٕنکیٚنَس اِجازت السلام علیکُم سوچئے اگر اصل زندگی میں ایسے حالات ہوں تو کتنی مشکلیں ہوتی ہیں لیکن شکر ہے بینکنگ کے لیے نہیں اگر آپ 70 سال سے زیادہ کے ہوں یا معذور ہوں